Imagine a life where a simple touch is a memory at best or danger at worst. It's called leprosy. These wards lie tucked away in Behrar, within the busy streets of Lal Bazar, Srinagar. This disease did not just break their bodies, it slowly and silently erased the world they once belonged to. مےٚ چھُ ناو شریف الدیٖن شیخ، روزان چھُس بہٕ بابا ریشی، بانڈی بالا، ڈسٹرکٹ بارہمولہس منٛز۔ یور چھُس بہٕ آمُت 1985 منٛز۔ ایز سٹوڈنٹ اوسُس بہٕ پران سکوٗلس منٛز تہٕ تٔتی گٔے نموٗدار درٛاے مےٚ، مےٚ آے ڈاکٹر تور وٕچھنہٕ خٲطرٕ۔ بہٕ نیوٗمَس بارہمولہ ٹیسٹ کرنہٕ خٲطرٕ، تَتہِ کٔرٕکھ ٹیسٹ تہٕ مےٚ درٛاے یہِ بٮ۪مٲرۍ۔ پَتہٕ ژھُنَس اَمہِ بٮ۪مارِ ہِنٛدۍ وجہ بہٕ سکوٗل منٛز نٮ۪بر کٔڑِتھ۔ سون گرٕ چھُنہٕ یِوٲنی کانٛہہ۔ یہِ پھٲلیو نا کٔمِس بٮ۪مٲرۍ؟ پریویسلی لوگ اس کو بہت ہائیلی کنٹیجیس مانتے تھے کہ کسی کو اگر چھوئیں گے بھی تو ہو جائے گا۔ ایون میں نے دیکھا ہوا ہے، کئی لوگ یہاں پہ ابھی بھی آتے ہیں، they think کہ جس پیشنٹ کو بھی ہے، اس کو اگر وہ ٹچ بھی کریں گے تو ان کو ہو جائے گا۔ بٹ یہ actually it's not that highly contagious disease. یہ انفیکشس ڈیزیز ہے، بٹ not contagious. 1985 مارچس منٛز تہٕ بہٕ ژوٚلُس۔ پکان پکان پتہٕ سانہِ پٮ۪ٹھ ٹنٛگ مرگ چھُ 14 کِلوٗمیٖٹر سفر، پایدل سفر، شیٖن چھُ۔ ٹنٛگ مرگ تام آس بہٕ پایدل۔ ووتُس بہٕ ہٮ۪ڈوُن۔ أمۍ کوٚرُس پتہٕ ریفر بہٕ لیپر ہسپتال۔ پوٚت کوٚرہَس بہٕ ییٚتہِ 1985، 15 جُلاے گوس بہٕ ییٚتہِ ایڈمِٹ۔ تَنہٕ پٮ۪ٹھ چھُس ییٚتہِ۔ پَتہٕ کوٚر کینٛہہ وقت، وٕچھ ییٚتہِ تہِ واریاہ سختی۔ پَتہٕ کوٚر 1994 منٛز خانٛدر ییٚتی۔ سۄ تہِ ٲس لیپر پیشنٹ، سۄ تہِ آیہِ ڈسٹرکٹ پٮ۪ٹھ آمٕژ، بارہمولہ ڈسٹرکٹ، تٔمِس سۭتۍ کوٚر خانٛدر۔ ماشاء اللہ تعالیٰ ہن دیُت بہار، تٔمِس زاے لٔڑکہٕ زٕ، گریجویٹ دۄشوے۔ آلریڈی جو جتنے بھی ہمارے پیشنٹس ہیں، they have already received MDT and they are all cured. اس لیے جو انہوں نے انٹر میرج بھی کی تھی، جو ان کے آف اسپرنگس تھے، we even tested them, none among them have been found suffering from the disease. ییٚلہِ مےٚ یہِ لیپریسی لٔج نا، ترکِ مفاد گوٚو نا، آیسولیٹ گوٚو نا مےٚ سۭتۍ، میٛٲنۍ زندگی ٲس فنا فی اللہ۔ ییٚلہِ بہٕ ہٮ۪ڈوُن آس، ہسپتال گوس، اَمہِ پتہٕ گٔیو، مےٚ دوٚپ، بہٕ گوس ٹھیٖک، بہٕ گژھٕ گرٕ واپس۔ 2 رٮ۪تن گرِ بیوٗٹھُس، مےٚ سۭتۍ اوس نا تی۔ بہٕ اوسُس دَپان، گرٕ گژھنہٕ کھۄتہٕ چھُ مےٚ خۄدکٔشی کرنہٕ خٲطرٕ بہتر۔ ییٚلہِ مےٚ ایڈمِٹ ییٚتہِ گوس، مےٚ وٕچھ پنٕنۍ لُکھ، مےٚ آیہِ پنٕنۍ لایف برابر، نہ خۄدایا، یہِ چھُنہٕ مے یوت بٔنِتھ آمُت کینٛہہ، مےٚ ہِش واریاہ۔ بہٕ آس واپس، مےٚ وٕچھ پننہِ کھۄتہٕ پڑھا لکھا اکھ، بیٛاکھ اوس اَسہِ پریزیڈنٹ، سُہ گُزریو، سُہ اوس ایس I پُلیٖسَس منٛز۔ ایس I ٲسِتھ چھِ ٲسمٕژ تٔمِس لیپریسی لٔجمٕژ، سُہ تہِ اوس اَسہِ پریزیڈنٹ۔ مےٚ وٕچھ ییٚتہِ پننہِ کھۄتہٕ بٔڑ جان ہستی۔ وٕچھِو، بہٕ وَنہٕ اَکھ چیٖز، ییٚتہِ یی اَسہِ کَلمالُک بِلال اَکھ۔ اگر أمِس سڑکہِ وَنہٕ کوٚت گژھکھ، مےٚ چھِ گژھان فلٲنِس بٮ۪مارَس نِش، یہِ وَنہِ نہٕ بہٕ گژھٕ نہٕ شریٖف دیٖنَس نِش کینٛہہ۔ اگر میٲنِس لٔڑکَس تہِ یہِ سَمکھُن یی، یہِ وَنہِ توتہِ، ہے، مےٚ چھِ گژھُن أمِس فلٲنِس بٮ۪مار سُنٛد نیٚچوٗ چھُنہ، مےٚ چھُ تٔمۍ سٕے نِش گژھُن، مےٚ چھُ ہسپتال تام گژھُن۔ یہِ آز برونٛٹھ 30 ؤری اَن پَڑھ تہٕ جہلت ٲس لوٗکَن منٛز، آز چھُنہٕ جہلتُک دور، آز چھُنہٕ جہلتُک دور کینٛہہ۔ آز برونٛٹھ 20 ؤری ییٖتیٛاہ جہلتُک زور اوس، آز برونٛٹھ جہلت کھۄژے میٛٲنۍ موج، ییٚمۍ مےٚ کھۄنہٕ منٛز رَٹے نا، سۄ تہِ ٲس کھوژان۔ مےٚ اوس بوے یِوان، تٔمِس زَن کَرٕ ہا بہٕ راتَس زارٕ پار، مےٚ نِش بیٚہہِ، سُہ بیٚہہِ ہے نہٕ کِہیٖنۍ۔ آز بیٚہان سُہ شٮ۪ن شٮ۪ن دۄہَن۔ تٔمۍ دیُت مےٚ نیٚچوِس خٲطرٕ نیتھر۔ مےٚ چھِ نۄش باو زٕ۔ میں اسی گھر کا ہوں جس گھر نے مجھے نکالا ہے۔ یہِ آیہِ علمہٕ سۭتۍ فرق۔ Right now, what I see, there is still stigma, but not that much as it used to be. People are coming to them, meet them, even they go to their own families at their homes. So right now, as far I have talked with them, they don't feel کہ ان کو آج کل وہ آئسولیٹ کیا جاتا ہے گھروں میں بھی۔ They meet freely with their relatives, they go and their relatives even come to meet them. تہٕ بہٕ وَنو تۄہہِ اَتھ منٛز اَکھ چیٖز کہِ ییٚلہِ یہِ بٮ۪مٲرۍ چھِ لَگان، یہِ چھِنہٕ بٮ۪مٲرۍ ییٚتہِ ماران کینٛہہ۔ یہِ چھِ زندگی کران ختم۔ پننٮ۪ن رشتہٕ دارن نِش گژھان، اگر أسۍ وٕنکیٚس بہٕ گرٕ گژھٕ، تَمہِ پتہٕ، ہے، یہِ کتہِ آو؟ یہِ آو ہسپتال پٮ۪ٹھ۔ أمِس کیٛاہ اوس؟ أمِس اوس فلٲنۍ دود، یہِ چھُنہ تٔتۍ۔ أمِس ٲس زنان تہِ تٔتۍ۔ سٲنۍ نظریہ چھےٚ سۄے، یہِ چھَنہٕ بدلان، یہِ چھَنہٕ بدلان کینٛہہ۔ تَوَے چھِنہٕ ہٮ۪کان أسۍ واپس ایڈ گٔژھِتھ کینٛہہ۔ نَتہٕ چھِ أسۍ اینیمک وٕنکیٚنَس۔ مطلب، اگر اَسہِ وٕنکیٚنَس ٹیسٹ کَرَن، اَسہِ نیرِ نہٕ لیپریسی کینٛہہ، اَسہِ کھیوٚو 2 ؤرِیَن MDD۔ مگر یُس سٲنۍ لیپریسی ہُنٛد نظریہ، یہِ چھَنہٕ بدلان کینٛہہ۔ We have a very good treatment. Treatment میں ہم لوگ MDT دیتے ہیں، موسٹلی تھری ڈرگ تھیراپی ہے پیشنٹس کو، جس کی وجہ سے آج totally eradicated in a clear cut message بھیجنا چاہتے ہیں کہ it's just like same thing کہ پہلے زمانے میں tuberculosis was considered as a very disease whom people didn't want to even interact with such patients. It was same with this thing also. بالکل سیم ویسا ہی تھا، لیکن ایسا کچھ ہے نہیں۔ آج after the treatment, which is usually 6 months or 12 months for these patients, they are totally cured patients. They don't usually suffer after that. ان کو ایسا کچھ بھی نہیں ہوتا، ان کو اس کے بعد کوئی بھی اس ڈیزیز کا پرابلم نہیں ہوتی ہے۔ They are wholly and solely cured. تہٕ اَمہِ پَتہٕ اوس مےٚ پَنٕنہِ جایہِ خیال اَکھ کہِ ییٚلہِ بہٕ پَرٕ، بہٕ بَنہٕ ٹیٖچَر۔ اَسہِ اوس اَکھ ماسٹر اَکھ تَتہِ، تٔمِس ٲسۍ وَنان ماسٹر صٲب سُلطان پوٗری، شٲعر۔ ییٚلہِ سُہ لیکچر اوس پَران، قرآن اوس کَران، تٔمۍ سُنٛد تقریٖر، قرآن تہٕ لیکچر اوس مےٚ پَسنٛد کھَسان سکوٗل منٛز۔ بہٕ اوسُس دَپان، خۄدایا، اگر بہٕ بوٚڑ گوٚژھ ہا، بہٕ تہِ آسہٕ ہا أمِس ماسٹر صٲب سُلطان پوٗرِیَن پٲٹھۍ کَران لیکچر۔ بہٕ تہِ آسہٕ ہاکھ پَرناوان بَچہٕ۔ مےٚ اوس یہِ شوق اَکھ ٹیٖچر بَنُن۔ یہِ اوس مےٚ زِندگی ہُنٛد خواب۔ مگر اللہ تعالیٰ ہن دیُت نہٕ یہِ منظوٗر کرنہٕ کینٛہہ۔ In Behrar, lives move on quietly. Dreams wait behind closed doors. Pain learns to breathe in silence. Some stories are buried without ever being spoken, not because they lacked meaning, but because no one stayed long enough to listen.